السلام علیکم۔ آز کڑو أسۍ پننہِ وارِ منٛز بٲگلہٕ تہٕ رنو أسۍ یِم تہٕ سۭتۍ ترٛاوہوس ہاکہٕ مۄنجہِ۔ واریاہ مزٕدار سیُن چھُ یہِ گژھان۔ اگر تۄہہِ تہِ چھو پننہِ وارِ منٛز بٲگلہٕ تہٕ یِتھے کٔنۍ رٔنِو تُہۍ یِم۔ بہٕ گوٚوُس پننہِ وارِ منٛز تہٕ اتہِ کڑٮ۪م یِم ہاکہٕ مۄنجہِ زٕ، ہاکہٕ روٚستُے۔ تہٕ بیٚیہِ چھُ یہِ بٲگلہٕ چمنہٕ، یِم چھِ بٲگلہٕ کُلۍ۔ یِمن چھِ أسۍ انگریزی پٲٹھۍ ونان فاوا بینز۔ یِتھ کٔنۍ مٹر ہٮ۪مبہٕ چھِ آسان، یِتھے کٔنۍ چھِ آسان یِم ہٮ۪مبہٕ تہِ، مگر یِم چھِ آسان تمہِ کھۄتہٕ مۄچہِ پہم۔ تہٕ أنٛدرٕ چھِ یِمن آسان بٔڑۍ رازما پھٔلۍ ہی۔ تہٕ مےٚ تھٲے یِم یتھ باٹہِ منٛز کٔڑِتھ تہٕ مۄنجہِ زٕ تہِ تھٲیِم أتھۍ منٛزٕے، بیٚیہِ تھوٚو مےٚ اتھ سۭتۍ یہِ گنڈٕ، یہِ چھُ کٲشُر گنڈٕ، تہٕ بیٚیہِ تھوٚومس یہِ رۄہنہٕ پھوٚل تہِ۔ یِمو ہٮ۪مبو منٛز کڑو أسۍ یِم بٲگلہٕ پھٔلۍ الگ کُن، یہِ رُہن تہِ تھوٚو مےٚ ژٲرِتھ، گنڈس تہِ تُل مےٚ دٮ۪ل۔ تہٕ یِمن مۄنجن دۄن تہِ تُل مےٚ دٮ۪ل۔ تھاوو أسۍ یِم اصل پٲٹھۍ چھٔلِتھ چھُکِتھ، پتہٕ تھاوو أسۍ یِم صاف کٔرِتھ نِکرٲیِتھ۔ وۄنۍ لاگو أسۍ سیُن بناوُن۔ مےٚ زول گیس، گیسس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ تہٕ اتھ منٛز نی مےٚ تِلہٕ کرٛیٚنٛڈ زٕ بٔڑی بٔڑی۔ یہِ چھُس بہٕ ییٚتٮ۪ن پھل تیٖل استعمال کران۔ تیٖل گرم گٔژھتھٕے ترٛاوٕ بہٕ اتھ منٛز یہِ سبزی، یۄس اسہِ گۄڈٕنیتھٕے نِکرٲیِتھ ٲس تھٲومٕژ۔ تہٕ یِمن بٲگلن تہٕ ہاکہٕ مۄنجن چھِ اَسہِ ییٚتھۍ تِلس منٛز گۄڈٕنیتھ تٔلِنۍ دِنۍ۔ أسۍ تَلہوکھ یِم تیُتھ کال، یوٗت کال یِم زرٕد ہی گژھن، مطلب ہلکہٕ براؤن ہی گژھن۔ رُہن تہٕ گنڈٕ اوس مےٚ نیُک نیُک تھوٚمُت کترٲیِتھ تہٕ یہِ تہِ یی یِمنٕے مۄنجن سۭتۍ تَلنہٕ۔ تہٕ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن مسالہٕ۔ بہٕ ترٛاوٕ یَتھ یہِ بٕڈٕ ٲلہٕ اکھ، بیٚیہِ ترٛاوَس یہِ لیٚدرِ چمچہٕ اوٚڑ، ہوٚکھ شوٹھ پاوڈر اوٚڑ چمچہٕ، بیٚیہِ ترٛاوَس یہِ نُنہٕ چمچہٕ اکھ، بیٚیہِ ترٛاوَس مرژٕوانٛگن پاوڈر چمچہٕ اکھ تہٕ بیٚیہِ ترٛاوَس یہِ بٲدیان پاوڈر چمچہٕ اکھ۔ بس یُتُے مسالہٕ ترٛاوو أسۍ یَتھ۔ یہِ سورُے مسالہٕ یَتھ منٛز ترٛٲیِتھ چھُ اَسہِ وۄنۍ پانہٕ ؤنۍ رلاوُن تہٕ یہِ کسہون أسۍ۔ یوٗتاہ یہِ مسالہٕ یَتھ سبزی سۭتۍ کسنہٕ یِیہِ، تیوٗتاہ گژھِ یَتھ مزٕ۔ تَلہٕ چھُ مےٚ گیس تھوٚمُت لوٚتُے تہٕ لٔژھِ پٮ۪ٹھ کَرہون أسۍ یہِ تیار۔ تہٕ وۄنۍ چھُ اَسہِ یَتھ آب ترٛاوُن۔ بہٕ ترٛاوٕ یَتھ آبہٕ لیٖٹر اوٚڑ، ہنا زیادَے پَہَم، زیادٕ رَس کَرہوس نہٕ کینٛہہ، بَس اوٚڑ لیٖٹر آب چھُ یَتھ ترٛاوُن۔ اَصٕل پٲٹھۍ یہِ رَلٲیِتھ چھُ اَسہِ وۄنۍ پٮ۪ٹھٕ یَتھ تھاوُن ڈَکھنہٕ بنٛد کٔرِتھ تہٕ دِمو أسۍ یَتھ سٹیٖم۔ أسۍ پرٛارو ییٖتِس کال یَتھ پانٛژھ ٹُو شےٚ سیٖٹی لَگَن۔ پانٛژھ ٹُو شےٚ سیٖٹی لٔگتھٕے والو أسۍ یہِ گیسہٕ پٮ۪ٹھ بۄن تہٕ وٕچھِو حظ، سون سیُن چھُ أزیُک تیار۔ رَس قطرٕ ہنا تہِ چھِ یَتھ وۄنۍ لٲرتھٕے۔ تُہۍ بَنٲیزیو یہِ ضروٗری، تۄہہِ تہِ لَگِوٕ اِنشاءاللہ مَزٕ۔ تہٕ مےٚ نیوٗ یہِ ڈۄنٛگہٕ، ییٚتھۍ ڈۄنٛگَس منٛز پھِرو أسۍ یہِ أزیُک سیُن۔ وٕچھِو حظ کیُتھ شوٗبِدار۔ تہٕ ییٚلہِ تُہۍ یِتھَے کٔنۍ یہِ بَنٲیِو، اَتھ آسہِ واریاہ مَزٕ تہِ۔ تہٕ أسۍ کھٮ۪مو یہِ گرما گرم تٔتِس تٔتِس بَتَس سۭتۍ، یا اگر تۄہہِ ژوٚٹ چھُو پَسنٛد، تہٕ ژۄچہِ سۭتۍ تہِ ہیٚکِو تُہۍ یہِ سیُن کھٮ۪تھ۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک سیُن پَسنٛد آمُت۔ تُہۍ تہِ بَنٲیزیو، کمنٹ سیکشنَس منٛز ٲسۍزیو ضروٗر لیکھان کہِ کَتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویٖڈیوز تہٕ کِژھ چھِ باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ یِم سٲنۍ ویٖڈیوز ٲسۍزیو باقیَن سۭتۍ تہِ شیئر کران، تاکہِ باقٕے تہِ بَناوَن یِتھَے کٔنۍ۔ تو اِنشاءاللہ سَمکھو أسۍ بیٚیہِ جلدی۔ تُہۍ تھٲیزیو پَنُن خیال، میٛانہِ خٲطرٕ ٲسۍزیو دُعا کران۔ بِہِو رۄبَس حوالہٕ۔